دپن رب منافقینن تو مومنینن کیا فرق چھ منافقینن تو مومنینن چھ بڑ فرق یہ منافقین چھ اللہ تعالیٰ خوش کرن بجائے لوکن خوش کرن اور مومنین چھ اللہ تعالیٰ خوش کرن تمن لوک خوش گستن یا مد گستن منافقین چھ لوکن خوش کرن رب اگر ناراضی گس تمن چھنائی نگا ماز مگر رب مومنین چھ ہمیش کوشش کرن یحلفون لکم لتردو عنہم مومنین چھ ہمیش ات کوشش مزا سن رب گس خوش گاچو لوک خوش گستن یا مد گستن ام پت چھو اللہ تعالیٰ کرن بایا دپن ام نفاق اج بنیاد کیا چھ اصل کیا چھ ام نفاق اج بنیاد یہ نفاق کم چیز سے چھو پود گاچن اصل چھو یہ نفاق پود گاچن حب الدنیا سے انسان شو اللہ تعالیٰ سنجس محبت اس پیٹ گلب لبن دنی حک محبت یہ دنیا سے محبت کرن زیادہ رب العالمین سے محبت کرن کام یہ مقدم کرن دنیا سے اللہ تعالیٰ سے اللہ تعالیٰ فرماؤن نفاق اچ بنیاد چھ حب الدنیا امس منافق اس ہمیش دنیا دنیا آسن امس دنیا توٹ آسن یہ چھ دنیا اکٹھا کرنس مزا آسن لگمت دنیا جمع کرنس مزا آسن لگمت پتہ امس رب رز گستن یا دنیا جمع کرنس مز چھ منافق حتیٰ کہ حلال و حرام تہ تمیز تھاون یہ حدود اللہ تہ تمیز تھاون یہ حدود اللہ تعالیٰ سن پھڑراور یہ حلال و حرام حدود پھڑراور صرف چھ دنیا جمع کر صرف چھ دنیا اکٹھ کر حب الدنیا چھ بنیاد امی نفاق چھ